دیُت ؤنِتھ۔ بابا، اے مےٚ کوٗر زایہِ، اے بابا، مےٚ کوٗر خۄدایَس دیُت، ژٕ کیٛازِ وَدان؟ ژٕ کیٛازِ وَدان؟ بہٕ یُس تۄہہِ جملہٕ وَنہٕ، مےٚ یُس جملہٕ تۄہہِ چھُو نا وَنُن، مےٚ چھُ قسم جناب زینب ہُنٛد، اگر نَے زارٕ قطار ؤدِو، اگر نَے زارٕ قطار ؤدِو، کانٛہہ چشم آسہِ نہٕ سُہ یُس نہٕ وَدِ، چاہے موج ٲسِن، بیٚنہِ ٲسِن، کوٗر ٲسِن یا یِم جوان ٲسِن۔ اے جوانو، اے ییٚلہِ أمِس بچس چھُنا، ییٚلہِ بچس بۄچھِ چھےٚ لگان، یہِ چھُنا وَدُن ہٮ۪وان؟ أسۍ چھِنا وَدُن ہٮ۪وان؟ وَدُن ما ہیٚیہِ جناب زینب؟ وَدان کُس؟ وَدان رسوٗلِ خۄدا، وَدان جناب زہرا۔ تَوَے کیٛاہ گوٚو؟ ییٚلہِ أمِس بَچَس سۄ بۄچھِ لَگان، یہِ چھُ اَتھَس سۭتۍ ہاوان، کیٛاہ سا؟ مےٚ گٔژھ دۄد، مےٚ دِیِو دۄد۔ وَنوا کِنہٕ وۄنۍ وَنو نہٕ کینٛہہ؟ مےٚ باسان، یِژٕے ہن چھو ضروٗرت۔ جناب زہرا ییٚلہِ کوٗر وٕچھ، کیٛاہ ووٚننَس؟ وَلہٕ دوستدارو، کورِ مالیو، مےٚ باسان، وَلہٕ اگر تُہۍ تاپھ کٔرِو۔ تُہۍ ہا کٔرِو نہٕ تاپھ۔ ییٚتہِ کۭتیاہ چھِ یِوان بارَس منٛز؟ کانٛہہ چشم روزِ نہٕ وَدنَے۔ جناب زہرا ییٚلہِ وٕچھ نا بَب تہِ وَدان، پَتہٕ کیٛاہ کوٚرُن؟ دوٚپُن جناب زینبَس، کوٗری، دۄد دِمہٕ یے کِنہٕ لیلہٕ کَرَے؟ دۄد دِمہٕ یے کِنہٕ لیلہٕ کَرَے؟ وۄنۍ مےٚ کیٛاہ کَرٕ؟ عزادارانِ سید شہدا، یِمن أچھن یہِ اوش روٗزِو موٗجوٗد۔ مےٚ ووٚن نا توٚتانۍ نہٕ، یوٚتانۍ نہٕ وَدُن گژھِ۔ وۄنۍ گوٚو نہٕ وَدُن، ییٚتہِ کُس وَدُنٕے گوٚو؟ حوالہٕ کَرُن پانَس پٮ۪ٹھ۔ انشاءاللہ، اُمید چھِ انشاءاللہ جناب زینب کَرِ یہِ وَدُن قبوٗل۔ دوٚپُس، وۄنۍ کیٛاہ کوٚرُتھ؟ وۄنۍ کیٛاہ ترٛووُتھ مےٚ؟ دوٚپنَس، زینب، بہٕ کیٛاہ ترٛاوَے ژےٚ؟ دوٚپنَس، یہِ چھُ خۄداینٕے ووٚنمُت، ژےٚ چھُے سورُے پَکناوُن۔ دوٚپُس، توتہِ وَن کینٛژھا، مےٚ کیٛاہ چھُ کَرُن؟ دوٚپنَس، گبر رٔٹۍ مےٚ، کورِ دِژمَے ژےٚ۔ گبر رٔٹۍ مےٚ۔ شاید چھُو تُہۍ حٲضِر چھُو نہٕ کینٛہہ۔ گبر رٔٹۍ مےٚ۔ علی اکبر گوٚو مےٚ۔ علی اکبر گوٚو مےٚ۔ شاہ قاسم گوٚو مےٚ۔ حضرت عباس گوٚو مےٚ۔ زینب، یہِ معصوم گٔے ژےٚ، سکیٖنہٕ گٔے ژےٚ، سکیٖنہٕ چھےٚ لڑوٕنۍ ژےٚ۔ بٲے صٲبا، بیٚیہِ کیٛاہ کوٚرُکھ؟ بیٚیہِ کیٛاہ کوٚرُکھ بٲے صٲبا؟ دوٚپنَس، زینب، کربلا گوٚو مےٚ، شام گٔے ژےٚ، شام گٔے ژےٚ، شام کٔری مدیٖنَن شام زینب۔ شام کٔری مدیٖنَن شام زینب۔ ییٚلہِ جناب زینبن یہِ بوٗز، ہے وَنان باقٕے گژھِ نہٕ کینٛہہ وَنُن۔ ہے کورِ مالیو، ہے گژھِ نہٕ وَنُن باقٕے کینٛہہ جناب زینب سٕنٛدِ ناوٕ۔ زینب، زینب، کربلا گوٚو مےٚ، زینب کربلا گوٚو مےٚ، سر گژھِ جُدا مےٚ۔ اما زینب، کوفس منٛز پامہٕ رٹنہِ ژےٚ، شامس منٛز کنہِ رٹنہِ ژےٚ، شامس منٛز پامہٕ رٹنہِ ژےٚ۔ اما لگان نے چھُم نہٕ کُنیُک بیٚنی، اے لگان نے چھُم نہٕ کُنیُک بیٚنی۔ تیٚلہِ کَتیُک چھُو لگان بیٚنی؟ اے کورِ مالیو، مےٚ دیٖزیو ساتھ، مےٚ دیٖزیو ساتھ یَتھ جملس۔ مےٚ چھُ لگان اَکہِ چیٖزُک میٛٲنۍ بیٚنی۔ اے میٛٲنۍ زینب، مےٚ چھُ اَکہِ چیٖزُک لگان۔ سون سر آسن نَے زَن ژٕ آسکھ پتہٕ پتہٕ نیران کران۔ ژٕ آسکھ پتہٕ پتہٕ نیران کران۔ ژےٚ آسی نہٕ کانٛہہ روٗد وَنان۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ آباد روٗزِو، آباد روٗزِو۔ جناب زینب کٔرنو دیٖن و دُنیا آباد۔ عزادارو، چھا کانٛہہ بیٚنہِ سُہ، چھا کانٛہہ بیٚنہِ سُہ، ییٚمِس بٲے رٲے، مگر پتہٕ کیٛاہ؟ پتہٕ آیہِ ظٲلِم تھاونہِ رٲے در۔ یُس ییٚمِس بیٚنہِ دِیِو وَدنہٕ۔ آے وَدان ماز بہٕ کَتَتھ وان ترٛاوَے مالِنیو۔ ظٲلِم قٲضیان لایان چھِم بیٚنہِ۔ اے جوانو، مرگم تمام کوٚرنم حسین مالِنیو۔ آ تھٔجمٕژ بیٚنہِ۔ اے، مےٚ چھَنہٕ پتہ۔ جناب زینب سٕنٛدِ ناو پتھر۔ سٲری بِہِو جناب زینب سٕنٛدِ ناو پتھر۔ او، مےٚ نہ چھُ اَمہِ زیادٕ ضروٗرت۔ او، اے، مےٚ حظ چھِ درٕے جناب زینب سٕنٛز۔ مےٚ حظ چھِ درٕے جناب زینب سٕنٛز۔ مےٚ حظ چھِ درٕے جناب زینب سٕنٛز۔ کتہِ آسہِ سُہ قٕسمت؟ حضرت عزرائیل یِیہِ، یتھ مجلس منٛز کرِ مےٚ قبضِ روح۔ بہٕ گژھٕ ہا لیلہٕ کران کران جناب زینبس نِش۔ اے، تُہۍ تُلِوُن نرِ۔ سعدی کِتاب ونان، ظلمِ شام پھِران مجلم شام، چھُم گژھان مجلم۔ پتھر بِہِو۔ بہٕ وَنَے بیٚیہِ۔ کورِ مٲلۍ چھِ، جوان چھِ۔ گۄڈٕ وَنہٕ بہٕ کورِ مالٮ۪ن ہُنٛد معٲفی۔ تُہۍ ترٛٲیزیو نہٕ باکھ کینٛہہ۔ بہٕ ترٛاوناوَکھ جوان باکھ۔ کیٛاہ ظلمِ شام پھِران چھُم گژھان؟ ڈۄکرو شامٕکۍ ساتن وۄنۍ ترٛٲیِو سٲری اِکوَٹہٕ باکھ۔ ڈۄکرو شامٕچ تمان زینب۔ عباس علی مارگان زینب۔ شامن شام کوٚر ماینیو، شامن ماینن شام کوٚر نہ ماینیو۔ پکس پنٕنۍ دٲدۍ وَن بیٚنہِ۔ شامٕچ ظُلمان زینب۔ حضرت عباس سٲری بِہِو پتھر، سٲری بِہِو پتھر۔ سبحان اللہ۔ آے ننہٕ وار پکُن بیٚنہِ زٲنی مالِنیو۔ وٲے تاج گرٛایہِ وانا سنبھایو۔ ایا ساری دِمہٕ اکھ اکھ آلو دِمہٕ۔ پتھر بِہِتھ، پتھر بِہِتھ، ودان ودان۔ حضرت سکینہ مارگان زینب۔ خٲطرٕ گُلزارو، عزادارو، بس، بس۔ بس، بس، بس۔ تُہۍ اے جوانو، اے مٔتۍ پورِ کِس ایماندارس منٛز یِم بِہِتھ چھِ، اے بہٕ آسو علمدارن، اے بہٕ آسو علمدارن، اے ؤنِو نا أمِس اردار بایہِ ہِنٛزِ بیٚنہِ، اے کٔرِو نا لیل أمِس اردار بایہِ ہِنٛزِ بیٚنہِ، اے آٹا گُلمرگس، اے آٹا گُلمرگس، اے علی اکبر مارگان۔ بیمارِ کربلا سٕنٛدِ بیماری زینب۔ بس بِہِو پتھر، بِہِو پتھر، بس۔ پتھر بِہِو، پتھر بِہِو، پتھر بِہِو، پتھر بِہِو، پتھر بِہِو۔ مےٚ ترٛوو، بہٕ پرٕ نہٕ وۄنۍ۔ مےٚ چھُنہٕ کِہیٖنۍ پرُن، بس۔ بِہِو پتھر، بِہِو پتھر، بِہِو پتھر۔ بِہِو پتھر۔ پٔکۍ۔ پڑاو اوسُس، درٛاے۔ کانٛہہ ذٲکرا وَنے مےٚ، کانٛہہ عٲلما وَنے مےٚ؟ جناب زینبن ووٚن پتہٕ بٲیِس، میانہِ بایہِ، میانہِ بایہِ، بہٕ تھٔچ سَے، بہٕ پکے نہٕ بہٕ اَمہِ پوٚک کینٛہہ۔ نہ، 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 بہٕ کیٛازِ گنٛڈٕ افترا؟ بلکہِ آیہِ، بلکہِ آیہِ۔ نظرا کٔرٕنس سرس کُن۔ دوٚپنس، "بٲے صٲبا، گواہ روٗزِ۔ بٲے صٲبا، گواہ روٗزِ۔ زینبس چھُ وُنہِ، زینب۔ بہٕ گٔیَس وۄنۍ جوان۔ بہٕ گٔیَس وۄنۍ جوان۔ کیٛازِ؟ بہٕ چھُس وٕچھان، دیٖن اسلام کِتھ پٲٹھۍ چھُ پھۄلان۔ اگر تہِ میانٮ۪ن باین پار پار کوٚرُکھ، مگر دیٖن اسلام چھُ پھۄلان بایہِ۔ مگر میانہِ بایہِ، اَکٕے کتھا وَن تہٕ ژٕ مےٚ صرف، بہٕ چھسے اَتھ اجازت ہٮ۪وان، ییٚمِس چانہِ کورِ کیٛاہ کرٕ بہٕ؟ یہِ کوٗر چھےٚ مےٚ جایہِ جایہِ وَنان، جایہِ جایہِ وَنان، جایہِ جایہِ وَنان۔ پۄپھے، وَنان گُلزارو، تۄہہِ چھو سارنٕے پتہ گوٚو، بٔلۍ چھِو تُہۍ مےٚ وَنناوان۔ یہِ چھِ مےٚ صرف یِتُے یوت وَنان، پۄپھے، پۄپھے، ییٚتہِ مۄکلِتھ گژھٕ سبحان اللہ، سبحان اللہ، سبحان اللہ، بس، بس، بس۔ وۄنۍ ترٛٲیِو، اَسہِ چھُنہٕ زیادٕ پَرُن کینٛہہ۔ صبر کٔرِو۔ اَکہِ دۄہ یوٚژھ یِمو، دوٚپ، بہٕ کَرٕ ہا مجلسا کَرٕ ہا۔ اَکہِ دۄہ یوٚژھ یِمو، دوٚپ، بہٕ کَرٕ ہا مجلسا وَنہٕ ہا۔ جناب زینب کبریٰ سلام اللہ علیہا۔ مجلسا کَرو۔ لٔگۍ مجلس۔ مگر اَتہِ اوسُس مُصیٖبت۔ یِم لۄکٕٹۍ لۄکٕٹۍ ساوٕنۍ، لۄکٕٹۍ لۄکٕٹۍ کَرِ کیٛاہ جناب زینب؟ یِمن نِندٕر پٲوِتھ، یِمن نِندٕر پٲوِتھ۔ امام زین العابدین فرمان، پتہٕ اوس دوٗر کُن گژھان، ہو، الگ کُن۔ الگ کُن اوس گژھان امام۔ یا یِمن یہِ کیٛازِ اوس پتہٕ یِمن معصوٗمن سۭتۍ الگ کُن گژھان؟ پتہٕ ٲس یہِ باین کران گرٛاو۔ دپان اوسُکھ، میانیو بایو، مےٚ آسہٕ سٲری یتیٖم، یِم پھٹہٕ لد یتیٖم، یِم پھٹہٕ لد یتیٖم، بس گُلزارو۔ یِژھٕے آزمٲیشا گٔیَس أکِس پڑاوس منٛز، ییٚلہِ امام حسینٕنۍ گُلۍ ٲسِس کُلِس اویزان۔ ییٚلہِ امام حسینُن سر اوسُس کُلِس اویزان، حضرت زینب آیہِ لوٚت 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 لوٚت۔ تۄہہِ چھو دٕے جناب زینب آیہِ برونٛہہ کُن۔ ودان اتہِ بۄن وسکھ نا بایو۔ آ، مےٚ سا لولامُت چھی مالِنیو۔ بہٕ پنٕنۍ دٲدۍ ونہٕ ہاے بایو۔ عزادارو، چشمہٕ وندو، مےٚ چھِ اُمید، امام بارس منٛز بیٚہیی نہٕ کانٛہہ پتھر۔ مگر ییٚلہِ ؤتھِو، ودان ودان، مِصرٕ ییٚلہِ مۄکلٲیِو، پرٛٮ۪تھ أکِس بُزرگس، پرٛٮ۪تھ أکِس جوانس چھُ قسم جناب زینب سٕنٛدِ مُسافِری ہُنٛد۔ جناب زینب سٕنٛزِ لاچٲری ترٛٲوزیو مرثی مِصرٕ پٔرِتھ باغ۔ جناب زینب زِ باے امار کُلِس۔ سانٮ۪ن دادٮ۪ن کر دوا، سٲنۍ حاجات کر روا۔ پروردگارا، یتھ مشکلس منٛز أسۍ سٲری آمٕتۍ ہٮ۪نہٕ، پروردگارا، یِمن مشکلاتن کر آسان۔ قسم چھِ جناب زینب سٕنٛدٮ۪ن تِمن سفرن ہُنٛد۔ پروردگارا، أسۍ چھِ مانان أسۍ چھِ گۄناہ گار، أسۍ چھِ پانے تسلیم کران، أسۍ چھِ اعتراف کران، سانہِ اتھٕ گوٚو گۄناہ۔ قسم چھِ جناب زینب کبریٰ سلام، پروردگارا، ییٚمہِ سٕنٛدِ، جناب زینب سٕنٛدِ ییٚمہِ وفاتُک چھُے قسم۔ آز ییٚمہِ دۄہ کہِ برکت، پروردگارا، سانٮ۪ن سارنٕے گۄنہن کر گُزران، سانٮ۪ن مشکلاتن کر آسان۔ یِم بے گھر گٔے، پروردگارا، تِم کرُکھ بیٚیہِ دیٖن و دُنیا آباد۔ پروردگارا، یہِ جماعت تھاوُن ظُلمہٕ چہِ ژھٹہِ نِش محفوٗظ۔ بس دوزارو اکھ، بس، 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 بس۔ حضرت زینب ودان کُلسی پٮ۪ٹھ شوٗب خواب آیو، کِنہٕ بۄن وسکھ بیٚنہِ پتھر بِہِو، پتھر بِہِو، پتھر بِہِو، پتھر بِہِو، پتھر بِہِو، پتھر بِہِو، پتھر بِہِو۔ میانہِ بایہِ، جوانو، کیٛاہ کران؟ تۄہہِ ووٚنوٕ سٮ۪ٹھاہ۔ بِہِو پتھر، بِہِو پتھر۔ یِہوٚے اکھ بند پٔرِو تہٕ بس۔ بِہِو پتھر۔ عزادارانِ سید شہدا، یہِ تُہُنٛد اوٚش ہارُن کٔرِن خۄدا قبوٗل۔ اللہ تعالیٰ تھٲیِن۔ تیٚلہِ پٔرِو سٲری مےٚ سۭتۍ دۄیہِ لٹہِ، السلام علیکِ یا زینب بنت امیر المومنین ورحمۃ اللہ وبرکاتہ۔ السلام علیکِ یا بنت امیر المومنین ورحمۃ اللہ وبرکاتہ۔ دٔپۍوُس، دوٚپُس، سٲنۍ پادشاہ بٲے، یِمن زنجیرن کرو أسۍ لیل توٚتام، یوٚتام أسۍ قبرِ وسو۔ أسۍ نہ حض مشراوتھ نہٕ یا زینب تہِ کینٛہہ، مگر ژےٚ چھُے قسم پننٮ۪ن باین ہُنٛد، یہِ نہ اَسہِ مٔشراوکھ یا زینب۔ یہِ چھِ پرژھیوٚن قوم چھُ یہِ۔ ؤلِو دوستدارو، اکھ کتھ کرِ یہِ، یہِ کرِ اکھ کتھ پننِس بٲیِس سۭتۍ۔ تُہۍ تہِ کٔرِو اکھ کتھ کرو۔ جناب زینب آیہِ اتھ کُلِس برونٛہہ کُن، دوٚپُس، بٲے صٲبا، مےٚ چھُ واریاہ آز جمع گوٚمُت، آز دِمے نہٕ بہٕ اورٕ کتھ کرنہٕ کینٛہہ۔ آز بوٗزِ بیٚنہِ ہُنٛد۔ آز ؤنۍ زِ نہٕ، کیٛازِ؟ یہِ چھےٚ نا یہِ بیٚنہِ، یہِ چھےٚ بے تاب آسان۔ دوٚپنَس، بایہِ، آز سمکھے واریاہ کٲلۍ۔ آز وۄنۍ چھِ قسم پننہِ بیٚنہِ زینب سٕنٛز۔ مےٚ حض دیٖزِ آز وَننہٕ، مےٚ حض چھِ واریاہ جمع گوٚمُت۔ مےٚ حض چھِ واریاہ، مےٚ حض بوٗز نہٕ کٲنٛسہِ۔ مےٚ چھُ اُمید واللہ، مےٚ چھُ